السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سون یُس موضوع چھُ، یہِ چھِ میٛٲنۍ موج، my mother. موج چھِ لول، شفقت، ٹاٹھنیار تہٕ اُلفتُک خزانہٕ۔ پرٛٮ۪تھ کُنہِ زُو زٲژ چھِ موج آسان۔ موج ناو بوٗزتھٕے چھُ ماے تہٕ محبتُک احساس وۄتلان۔ موج چھِ گَرَس جنت بناوان۔ یعنی کہِ ییٚلہِ تہِ اَسہِ کُنہِ مُتعلِق مضموٗن آسہِ لیکھُن، تھوڑا بہت گژھِ تَتھ مضموٗنَس مُتعلِق زانکٲری دِنۍ کہِ أسۍ کیٛاہ مضموٗن چھِ لیکھان۔ وۄنۍ لیکھو أسۍ اَصلی مضموٗنُک یُس موضوٗع چھُ آسان، پَتہٕ گژھِ سُہ لیکھُن اَسہِ۔ اگر تۄہہِ پیراگرٛاف آسیو لیکھُن، تیٚلہِ گژھِ لیکھُن ہیٚرِ پٮ۪ٹھ بۄن تام گژھِ اَکُے پیراگرٛاف لیکھُن، تَتھ منٛز چھِنہٕ پیراگرٛاف ترٛاونٕچ ضروٗرت کِہیٖنۍ۔ اگر مضموٗن آسہِ لیکھُن، مضموٗنَس منٛز ہٮ۪کو أسۍ پیراگرٛاف ترٛٲیِتھ۔ مےٚ تہِ چھِ پَنٕنۍ موج سٮ۪ٹھاہ ٹٲٹھ، مےٚ چھُنہٕ تٔمِس وَرٲے قرار یِوان۔ مےٚ چھِ موج دۄد تہٕ دان رَچھان، سُہ چھُ مےٚ پرٛٮ۪تھ ساتہٕ لول بَران تہٕ آے کانٛچھان۔ سُہ چھُ شفیٖق تہٕ نرم دِل، یہِ پرٛٮ۪تھ وِزِ میون خیال تھاوان۔ سُہ چھُ ہمیشہ مےٚ اَصلٕچ وَتھ ہاوان۔ سُہ چھُ ہمیشہ مےٚ رٕتۍ اخلاق، زِٹھٮ۪ن عزت کَرُن، لۄکٹٮ۪ن شفقت کَرٕنۍ تہٕ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ رُت سلوٗک کَرُن ہیٚچھناوان۔ سُلہِ صُبحٲے ؤتھِتھ میٛانہِ خٲطرٕ دُعا منٛگان، میٛانہِ خٲطرٕ ہمیشہ اَصٕل کھٮ۪ن چٮ۪ن تیار تھاوان۔ ماجہِ ہِنٛدٮ۪ن کھۄرَن تَل چھُ جنت۔ اَسہِ پَزِ ہمیشہ مٲلِس ماجہِ سۭتۍ روزُن تہٕ تِہُنٛد مانُن۔ خۄداے تھٲوِن اَسہِ ساروِیَن ماجٮ۪ن ہُنٛد سایہِ موٗجوٗد۔ یہِ اوس مضموٗن میٛٲنۍ موج۔ زیادٕ ڈِٹیلَس منٛز چھَنہٕ لیکھنٕچ ضروٗرت کِہیٖنۍ۔ تہٕ اگر تُہۍ یوٗت تہِ لیکھِو، یوٗت تہِ چھُ کٲفی، یوٗت کٔرِو تُہۍ یاد۔